الله وبركاته مكرم حجاج كرام آز کرو أسۍ کتھ عرفات مومنٹس متعلق عرفات مومنٹ چھِ أسۍ تتھ مومنٹس ونان یتھ منٛز حٲج صٲبن ہنٛز روانگی منا پٮ۪ٹھ عرفات کُن گژھان چھِ تہٕ یہِ روانگی چھِ دۄن صورتن منٛز آسان یا تہٕ نِنہٕ یِمن مولِم سٕنٛدۍ نفر مولِم گاڑٮ۪ن منٛز تہٕ نتہٕ آسہِ ٹرین یِمن حٲج صٲبن ہِنٛدِ خٲطرٕ ٹرین آسہِ الاٹ آمٕژ کرنہٕ تِمن حٲج صٲبن چھِ گۄڈنٮ۪تھٕے سُہ ٹرین ٹِکٹ پنٕنِس عزیٖزِ ہِکِس ہوٹلس پٮ۪ٹھ مہیا یِوان کرنہٕ تہٕ یِمن حٲج صٲبن ہِنٛدِ خٲطرٕ بس آسہِ منا پٮ۪ٹھٕ عرفات کُن تِمن حٲج صٲبن چھنہٕ کانٛہہ ٹِکٹ یِوان دِنہٕ البتہ مولِم سٕنٛز گاڑِ چھِ مِنہٕکِس ٹٮ۪نٛٹَس نٮ۪برٕ کَنۍ لَگان تہٕ یِم چھِ یِمَن یِمَن گاڑٮ۪ن منٛز بَران تہٕ عرفاتَس منٛز پنٛنِس ٹٮ۪نٛٹَس تام واتناوان یہِ عرفات موٗمٮ۪نٛٹ چھِ سِٹاٹ گژھان یِتھ پٲٹھۍ تۄہہِ پوٚرمُت تہِ آسہِ بوٗزمُت تہِ آسہِ کِتابَن منٛز یہِ چھِ گژھان نٔیمہِ ذُلحِجہ صُبحس آفتاب کھَسنہٕ پَتہٕ شروٗع تہٕ غروٗبہِ دُپہرنَس تام گژھِ سٲری حٲج صٲب عرفات واتٕنۍ البتہ حاج صٲبَن ہُنٛد تعداد وٕچھِتھ تہٕ رَش وٕچھِتھ چھِ سعوٗدی اٮ۪تھارٹیٖز یِمَن حٲج صٲبَن ہِنٛدِ خٲطرٕ یہِ فیسَلٹی مُقر مہیا کَران زِ یِم حٲج صٲب ہٮ۪کَن ٲٹھمہِ ذُلحِجہ خۄفتَن پٮ۪ٹھَے عرفات کُن روانہٕ سَپدِتھ چوٗنٛکہِ سارنٕے حٲج صٲبَن ہُنٛد عرفات واتُن چھُ ضٔروٗری تِکیٛازِ عرفاتٕے چھُ حج عرفات چھُ رُکنہِ اعظم حجُک ییٚمِس نہٕ عرفاتُک دۄہ وَتھِ یُس نہٕ عرفات ووت تٔمۍ سُنٛد حج آو نہٕ کیٚنٛہہ اِسلیے چھِ حٲج أمۍ سٕنٛدۍ مولِم سٕنٛدۍ نفر ٲٹھمہِ ذُلحِجہ شامَس یِم زَن خاتمُ الحجاج صٲب اَتہِ آسَن یا اٮ۪ڈمِنِسٹرٛیشنٕکۍ نفر آسَن تِمَن اَتھِ یہِ مٮ۪سیج تَمام حٲج صٲبَن تام واتناوان یِم یِمَن اَنڈَر أمِس مولِمَس اَنڈَر آسَن زِ اَسہِ ہَسا چھُ عرفات کُن روانہٕ سَپدُن تہٕ سانہِ روانگی ہُنٛد ٹایم آسہِ یہِ تہٕ یِمَن حٲج صٲبَن ہِنٛز روانگی اوکُن آسہِ ٹرٛینہِ تھرٛوٗ تِمَن چھِ آسان اَکھ ٹایمِنٛگ یِمَن بَس آسہِ تِمَن چھِ آسان بیٛاکھ ٹایمِنٛگ البتہ ییٚمِس نہٕ بَس آسہِ تٔمِس آسہِ ٹرٛین تہٕ ییٚمِس نہٕ ٹرٛین آسہِ تٔمِس آسہِ بَس البتہ اَکھ چیٖز چھُ خیال تھاوُن زِ حٲج صٲب ییٚمِس نہٕ ٹرٛین ٹِکَٹ آسہِ تٔمِس پَزِ بَسہِ اِنتِظار کَرُن تہٕ تَتِنَس نہٕ پنٛنِس خٲطرٕ تہٕ تِہِنٛدِ خٲطرٕ کانٛہہ پریشٲنی کھڑا کَرٕنۍ کِہیٖنۍ اَتھ موٗمٮ۪نٛٹَس دوران پَزِ حٲج صٲبَن اَکھ بیگ ہٕن لۄکٕٹ بیگ ہٕن اَکھ شیٖٹہٕ ہٕن سۭتۍ تُلٕنۍ تہٕ بیٚیہِ کیٚنٛہہ ڈرٛاے فرٛوٗٹ ترٛیش تھوڑا بہت تہٕ بیٚیہِ ضٔروٗری دَوا یِم کٲنٛسہِ مٔریٖزَس پَنٕنۍ دۄہ دِنٕکۍ دَوا کھٮ۪نہٕ آسٕنۍ آسان تِم دَوا پَزنَکھ سۭتۍ تُلٕنۍ تاکہِ توٚتنَس وٲتِتھ یہِ چھُ مَشقتٕکۍ دۄہ آسان حج چھُ مَشقت اَتھ منٛز ییٚمِس حٲج صٲبَس دَوہٕچ ضٔروٗرت چھِ آسان تٔمِس پَزِ سُہ دَوا ہَن سۭتۍ تُلُن تہٕ خاص کٔرِتھ چھِ میٛٲنۍ گُزٲرِش تۄہہِ حٲج صٲبَن زِ پرٛٮ۪تھ اَکھ حٲج صٲب تُلہِ کَمہٕ کھۄتہٕ کَم 4-5 او آر ایس پیکٮ۪ٹ پانَس سۭتۍ تِکیٛازِ اَتھ دوران چھِ اِنسان اٮ۪کزاسٹ تہِ حٲج صٲب اٮ۪کزاسٹ تہِ گژھان تہٕ سۭتۍ سۭتۍ چھِ أمِس ڈِہایڈرٛیشَن تہِ گژھان یۄس نہٕ أمِس پَتہ چھِ لَگان کِہیٖنۍ تہٕ أمِس چھِ اٮ۪لٮ۪کٹرٛولایٹ لٮ۪وَل باڈی منٛز کَم گژھان ییٚمہِ کِنۍ أمِس پَتہٕ واریاہَن مُشکِلاتَن ہُنٛد سامنہٕ چھُ پٮ۪وان کَرُن تہٕ یہِ حٲج صٲب یِمَن واتہِ مٮ۪سیج پنٛنِس ٹٮ۪نٛٹَس منٛز زِ یِمَن کٔژِ بَجہِ چھُ نیرُن یِمَن آسہِ اَتھ ہوٹلَس اَتھ ٹٮ۪نٛٹَس نٮ۪برٕ کَنۍ مولِم سُنٛد نفر لٔگِتھ سُہ مولِم سُنٛد نفر کیٛاہ کَرِ سُہ تُلہِ یِمَن اَکھ جیٚنٛڈ آسہِ تٔمِس سۭتۍ سۄ پَکنایہِ سُہ جیٚنٛڈ آسہِ تھوٚد سُہ نیرِ برٛونٛہہ برٛونٛہہ تہٕ حٲج صٲب کَرَن أمِس پَتہٕ پَتہٕ فالو تہٕ کوٗشِش کَرَن أمۍسٕے فالو کَرنٕچ یہِ آسہِ یِمَن مِنا پٮ۪ٹھ مِنہٕکِس ٹرٛین سٕٹیشنَس تانۍ تہِ سۭتۍ تہٕ عرفات وٲتِتھ عرفات کہِ ٹرٛین سٕٹیشنہٕ پٮ۪ٹھٕ عرفات کِس یِہِنٛدِس ٹٮ۪نٛٹَس تام آسہِ سۭتۍ تہٕ گُزٲرِش چھِ یِہوٚے زِ حٲج صٲب کَرَن فالو أمۍسٕے اَگرَے شامسٕے تہِ تُلہِ ٲٹھمہِ شامَس کانٛہہ رٮ۪زِسٹٮ۪نٕس چھَنہٕ کَرنٕچ ضوٚرَتھ چوٗنٛکہِ یہِ چھِ نٔیمیُک دۄہ چھُ ٲٹھمہِ شامسٕے سِٹاٹ گژھان تہٕ اِنشاء اللہ تعالیٰ بَنٲیِن تُہُنٛد یہِ سفر سہل تہٕ آسان تہٕ بیٚیہِ ٲسِن یہِ تُہٕنٛدِ خٲطرٕ حجہِ مبروٗر بیٚیہِ یِم تُہۍ دُعا اَتہِ کٔرِو تِم گژھن تُہٕنٛدِس تہٕ حقَس تُہٕنٛدِس تہٕ سٲنِس حقَس منٛز قبوٗل آمیٖن باقٕے وَسلام